واے مےٚ کیٛاہ گوٚو؟ بہٕ اوسُس عیٖذ نٮ۪مازِ نیران، عیٖذ نٮ۪مازِ نیرنہٕ برٛونٛہہ کوٚر مےٚ پنُن قۄربان۔ مےٚ ووٚنُس، بہٕ کیٛاہ کرٕ یا رسول اللہ؟ دوٚپنَس، وجہ کیٛاہ؟ ژےٚ اوسُے نا بوٗزمُت عیٖد نٮ۪ماز پٔرِتھ چھُ قۄربان ذبح کرُن؟ اہن حظ میانہِ نبی، مگر مےٚ حظ ژھُن آز عیٖذ نٮ۪مازِ برونٛٹھٕے قۄربان کٔرِتھ۔ مےٚ مُتعلِق کیٛاہ فتوا؟ دوٚپنَس، کیٛازِ کوٚرُتھ عیٖذ نٮ۪مازِ برونٛہہ پنُن قۄربان قبوٗل، مگر ییٚمۍ نٮ۪مازِ عیٖد برونٛہہ پنُن جانور کوٚر ذبح، تٔمۍ کوٚر صرف ماز حٲصِل، قۄربانُک ثواب میوٗل نہٕ کینٛہہ۔ فرماوان حضرت براء ابن عازب رضی اللہ تعالیٰ عنہ فرماوان، میون مام گوٚو کھڑا، حضرت ابو بردہ گوٚو کھڑا، أمۍ کوٚر عرض ٹاٹھہِ نبی صلی اللہ علیہ وسلم، واے مےٚ کیٛاہ گوٚو؟ بہٕ اوسُس عیٖذ نٮ۪مازِ نیران، عیٖذ نٮ۪مازِ نیرنہٕ برونٛہہ کوٚر مےٚ پنُن قۄربان۔ مےٚ ووٚنُس، بہٕ کیٛاہ کرٕ یا رسول اللہ؟ دوٚپنَس، وجہ کیٛاہ؟ ژےٚ اوسُے نا بوٗزمُت عیٖد نٮ۪ماز پٔرِتھ چھُ قۄربان ذبح کرُن؟ اہن حظ میانہِ نبی، مگر مےٚ حظ ژھُن آز عیٖذ نٮ۪مازِ برونٛٹھٕے قۄربان کٔرِتھ۔ مےٚ مُتعلِق کیٛاہ فتوا؟ دوٚپنَس، کیٛازِ کوٚرُتھ عیٖذ نٮ۪مازِ برونٛہہ پنُن قۄربان؟ عرض کوٚرُن، میانہِ ٹاٹھہِ نبی، ییٚلہِ بہٕ عیٖد نٮ۪ماز پرنہٕ خٲطرٕ درٛاس، مےٚ دِژ پننِس ہمسایس نظر، یِم ٲسۍ وُنہِ تہِ فاقے۔ ہاے ہاے۔ کالہٕ اوس ساروٕے اہتمام کوٚرمُت، عرفُک دۄہ اوسُکھ انتظام کوٚرمُت عیٖذ ہُنٛد، مگر مےٚ وُچھ پنُن ہمساے، یہِ وُچھُم فاقے، أمۍ سُنٛد عیال وُچھُم فاقے۔ مےٚ دوٚپ، مےٚ چھُ تھوٚومُت قۄربان، یہِ بہٕ عیٖد نٮ۪ماز پٔرِتھ کرٕ قۄربان، تہِ نِم برونٛٹھٕے کٔرِتھ، یہِ عیال کھیٛاوَن۔ أمِس کِژھ نیت ٲسمٕژ؟ أمِس کِژھ نیت ٲسمٕژ؟ آز چھا یُتھ مُسلمان کانٛہہ؟ ہا؟ یِم کیٛاہ ٲسۍ گۄڈٕ؟ جٲہِل۔ تیٖتیٛاہ جٲہِل ٲسۍ، تیٖتیٛاہ جٲہِل ژےٚ اجہل ٲسۍ، تیٖتیٛاہ، یِم ٲسۍ نہٕ پننٮ۪ن کورٮ۪ن تہِ پژان، پننٮ۪ن کورٮ۪ن تہِ ٲسۍ دفن کران زِندَے۔ پننٮ۪ن کورٮ۪ن ٲسۍ زِندَے دفن کران۔ مگر یہِ تربیت کٔمۍ کٔر؟ یہِ تربیت کٔمۍ کٔر؟ یِم دِل نرم کٔمۍ کٔرۍ؟ یِم دِل سخت دِل کٔمۍ بنٲے موم سے بھی نرم؟ یِم دِل کٔمۍ کٔرۍ نرم؟ بس نبی صٲبٕنۍ اخلاقن، نبی صٲبٕنۍ کردارن، نبی سٕنٛز تعلیٖم، اِسلام چہِ تعلیٖم۔ ہم ہے کیا؟ أسۍ ہے پننِس پانس ونان مُسلمان، أسۍ چھا واقعی مُسلمان؟ یِم اخلاق کر یِن اَسہِ منٛز؟ دوٚپنَس، اَدٕ ژےٚ چھُے کوٚرمُت حُسنِ سلوٗک، ژےٚ چھُے کوٚرمُت حُسنِ سلوٗک، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ ژےٚ منٛز چھِ آمٕتۍ تِم اخلاق، تِم عادات، یِم مُسلمانَن منٛز آسٕنۍ گژھن، مگر قۄربان ووٚتھُے نہٕ نکھٕ، قۄربان ووٚتھُے نہٕ نکھٕ کینٛہہ۔ یہِ چھُ درس اکھ، درس اکھ۔ صحابہ کمہِ کردارٕکۍ مٲلِک ٲسۍ؟ یہِ اوس صحابن ہُنٛد حال، مگر نبی صٲبنہِ اخلاقن ہُنٛد حال آسہِ ہے کیٛاہ؟ چھُ تِمن ہُنٛد حال یِمن تربیت کٔر جناب محمد۔ یہِ چھُ پروانن ہُنٛد حال، یہِ چھُ تمہِ چیٖزُک حال یُس شمعس دوٗرِ چھُ، مگر شمعُک حال کیٛاہ آسہِ؟ شمع چھُ محمد۔ ییٚتہِ پٮ۪ٹھ یہِ فیض درٛاو، سُہ فیض، سُہ چھُ محمد، سُہ آگُر چھُ محمد صلی اللہ علیہ۔ دوٚپُس، وۄنۍ کیٛاہ حظ کَرٕ؟ مگر وۄنۍ چھُ اَمہِ پَتہٕ اختیار رسول خۄدایَس۔ تِکیٛازِ مختارِ کُل چھُ محمد رسول اللہ۔ مختارِ کُل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ خٲطرٕ ہیٚکہِ کانٛہہ چیٖز حرام کٔرِتھ، مگر کٲنٛسہِ خٲطرٕ ہیٚکہِ یِہوٚے نبی حلال۔ یہِ کٔمِس چھُ اختیار؟ جناب محمد رسول اللہ صلی اللہ علیہ۔ دوٚپنَس، وۄنۍ چھُ یا بیٚیہِ کانٛہہ، وۄنۍ چھُ یا بیٚیہِ کانٛہہ جانور؟ عرض کوٚرُن، میانہِ نبی صلی اللہ علیہ وسلم، وۄنۍ چھُ میٲنِس گرس منٛز 6 رٮ۪تُن ژھاوٕلۍ بچہِ، عمر چھِ 6 رٮ۪تھ، وۄنۍ ہیٚکہٕ حظ بہٕ یہِ قۄربان کٔرِتھ؟ دوٚپنَس، نیر کرُن یہِ 6 رٮ۪تُن بچہِ وۄنۍ قۄربان، ژھاوٕلۍ بچہِ، 6 رٮ۪تُن ژھاوٕلۍ بچہِ کرُن ژٕ قۄربان، چانہِ خٲطرٕ چھُ کٲفی، مگر ژےٚ پتہٕ چھُنہٕ کٲنٛسے خٲطرٕ کٲفی۔ آ، یہِ گوٚو اختیار، یہِ گوٚو مختار۔ کٲنٛسہِ خٲطرٕ کانٛہہ عمل دیُن جٲیز قرار، ییٚلہِ کہِ زن سۄ ناجٲیز آسہِ، ییٚلہِ کہِ زن سۄ جٲیز آسہِ نہٕ، مگر کٲنٛسہِ مخصوٗص نفرس خٲطرٕ قرار دیُن، یہِ چھُنہٕ نہ وقتہٕ کِس پیٖرس اجازت، نہ چھُ وقتہٕ کِس مُفتیَس اجازت، یہِ چھُ اجازت صرف کٔمِس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال مےٚ چھِ کتھ ونٕنۍ بدل، توے یُس یہِ ژھاوُل چھُ، یہِ گژھِ برابر وٲرۍشُن۔ وُچھ نا شریعتُک مسلہٕ، فتوا چھُ یتھ کتھِ پٮ۪ٹھ کہِ ژھاوُل گژھِ برابر وٲرۍشُن۔ اگر اکھ دۄہ کم اوس، یہِ لگہِ نہٕ، یہِ لگہِ نہٕ کِہیٖنۍ۔ البتہ اگر وۄنۍ یہِ کَٹھ یا دُمبہٕ، اگر یہِ شیٖرِتُن آسہِ، مگر آسہِ وٲرشِنِس برابر، فربے آسہِ، موٚٹ تازٕ آسہِ، یہِ آسہِ باسان وٲرشُن، یہِ لگہِ، مگر ژھاوُل لگہِ نہٕ شیٖرِتُن، وٲرشُن کم، یہِ گژھِ برابر وٲرشُن۔ مگر أمِس حضرت ابو برداہس خٲطرٕ کیٛاہ فرموو؟ چانہِ خٲطرٕ چھُ کٲفی، چانہِ خٲطرٕ چھُ جٲیز، مگر ژےٚ پتہٕ چھُنہٕ اجازت۔ تہٕ بہرحال، یہِ گوٚو اخلاقِ مصطفیٰ، اخلاقِ صحابہ۔ تہٕ بہرحال، میانیو عزیزو، اکھ گوٚو قربٲنی، واقعی قربٲنی، بیٛاکھ گوٚو فلسفہ قربٲنی۔ اگر مےٚ یہِ قربان اوٚن، یہِ کمہِ نیتہٕ اوٚن مےٚ؟ تِکیٛازِ سُہ چھُنہٕ وٕچھان کیٖلس تہٕ کالس، سُہ چھُ وٕچھان دِل کِس۔ انما الاعمال بالنیات لكل امرئ ما نوى فإن كان هجرته إلى الدنيا يصيبها۔ چھُ حدیث پاک پوٗرٕ۔ بخاری شریفُک حدیث فرماوان، عملن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ، لكل امرئ ما نوى، انسانس چھُ تی میلان ییٚمِچ تٔمۍ نیت کٔرمٕژ آسہِ، مگر وإن كان هجرته إلى الدنيا يصيبها۔ امہِ پتہٕ چھُ وضاحت کران رسول خدا، فرمان، اگر کٲنٛسہِ تۄہہِ منٛز ہجرت تہِ کٔر، ہجرت کرٕنۍ چھِ ثوابٕچ کٲم، مگر کمہِ خٲطرٕ؟ اسلام باپتھ، دیٖنہٕ باپتھ، دیٖن و ایمان کہِ حفاظت خٲطرٕ۔ اگر ژےٚ ہجرت کٔرمٕژ آسی واقعی خدایس سٕنٛدِ خٲطرٕ، خداے سٕنٛدِ رضا خٲطرٕ، پنُن دیٖن و ایمان بچاونہٕ خٲطرٕ، تیٚلہِ میلی ژےٚ واقعی تمیُک ثواب۔ مگر وإن كان هجرته إلى الدنيا، اگر یِہوٚے ہجرت یۄس کارِ ثواب چھُ، یۄس ثوابٕچ کٲم چھِ، اگر ژےٚ ہجرت تہِ کٔرمٕژ آسی دُنیا باپتھ، ژےٚ میلی صرف دُنیا، ٲخرت میلی نہٕ۔